بہٕ چھُس افسوٗس کران کہِ مےٚ چھَنہٕ پَیی یہِ چھِ ییٖژاہ بٮ۪مار، شاید بہٕ ترٛاوہا، بہٕ تھاوہا سۄ گٔنٛڈِتھ پانَس سۭتۍ۔ مےٚ لوٚگ دھوکہٕ، مےٚ ٲس نہٕ پَے یہِ چھِ ییٖژاہ بٮ۪مار، نَتہٕ تھاوہا بہٕ سۄ گٔنٛڈِتھ پانَس سۭتۍ۔ وا خۄدا، وۄنۍ کٔرۍتو مےٚ مدد۔ ہے، کینٛہہ نہ حظ چھُنہٕ پرواے، مہٕ حظ ہیٚیِو ٹٮ۪نشن۔ یہِ چھا کران؟ کیٛاہ حظ چھُ کران؟ یہِ دگ زانہِ کورِ مول۔ یُس یُس کورِ مول آسہِ، سُہ کٔرۍزیو ویٖڈیو ضروٗر شِیر۔ کیٛازِ یہِ بیٚنہِ واتہِ ہا پننِس مٲلِس ماجہِ نِش۔ یہِ أمۍ سُنٛد مول وٕچھِو تُہۍ کِتھ پٲٹھۍ چھُ ودان، یہِ چھُ واریاہ زیادٕ پریشان۔ أمِس چھَنہٕ بِچٲرِس پَیی بٔچی کر چھِ گرِ درٛامٕژ صُبحٲے۔ صُبحٲے 7 بجہِ، صُبحٲے 7 بجہِ۔ اَدٕ ودان کیٛازِ چھِو تُہۍ؟ مطلب، مےٚ نہ حظ ٲس نہٕ پَے سۄ چھِ مےٚ ییٖژاہ بٮ۪مار۔ مےٚ ٲس پَے بہٕ چھُس تٔمِس وۄنۍ دوا ووا دِوان، یہِ چھِ گٔمٕژ ٹھیٖک۔ اللہ تعالیٰ کَرٮ۪س حفاظت۔ أمِس چھُ بِچارِ تھوڑا دٮ۪ماغی توازُن چھُ، یہِ چھُ ٹٮ۪نشنُک دوا کھٮ۪وان بِچٲر۔ یہِ ہیٚکہِ ؤنِتھ، مطلب، یہِ چھَنہٕ وَنان، مطلب، پراپر ناو تہِ پَتہٕ ہٮ۪کان ؤنِتھ کِہیٖنۍ۔ یہِ چھِ وَنان مٔنٛزۍ، مطلب، مےٚ چھُنہٕ مول کِہیٖنۍ، تِکیٛازِ دٮ۪ماغی توازُن حِساب چھِ یہِ مٔنٛزۍ وَنان اَدلہِ بدل۔ غلط کمنٹ کٔرۍزیو نہٕ یَتھ منٛز کٕہٕنۍ، کیٛازِ بہٕ چھُس کورِ مول۔ یُس تہِ کورِ مول آسہِ، تٔمِس چھِ یِم چیٖز پٮ۪وان وٕچھِنۍ۔ ییٚمِس چھِ یہِ بٔچی، مِدحت چھُ أمِس ناو، یۄس سنگھ پورہ پٹن پٮ۪ٹھے مِسِنگ چھِ۔ أمِس چھُنہٕ، طیبہ، طیبہ چھِس وَنان۔ أمِس چھُنہٕ بِچارِ دٮ۪ماغی توازُن ٹھیٖک، چھِ ٹٮ۪نشنُک دوا کھٮ۪وان۔ تمام لُکن چھُ گُزٲرِش یِوان کرنہٕ، أسۍ چھِ وٕنکیٚنس پیٖر دستگیٖر صٲب خانیار نِش۔ گوٚو شیٚیو رٮ۪تو پٮ۪ٹھ ٲس سۄ بِلکُل ٹھیٖک۔ ڈاکٹر آکاش یوسف چھُ تٔمِس دوا دِوان، وۄنۍ ٲس مےٚ پَے یہِ چھِ بِلکُل ٹھیٖک۔ تَمے ٲسۍ وۄنۍ تٔمِس أسۍ تھوڑا بہت دِوان، مطلب، ریسپانس کہِ یہِ گٔژھِنۍ کُنی زٔنی کِچنَس منٛز یا یہِ پھیٖرِن آنٛگنَس۔ صُبحٲے کھیوٚو اَسہِ سحر، أسۍ شیٚنگۍ سحرٕ پَتہٕ بیٚیہِ، تِکیٛازِ جمعہ محمد صلی اللہ علیہ وآلہ وسلم ٲسۍ أسۍ سٲری روزدار۔ مطلب، أمۍ ووٚن، مےٚ اوسُس ہُشارَے، دوٚپُن، بہٕ گژھٕ کِچنَس منٛز، بہٕ کَرٕ ٹھوٗل۔ بَس، 10 مِنٹَن ہٕنٛز گٔے تہٕ۔ وۄنۍ چھِ تمام لُکن گُزٲرِش، کِہیٖنۍ چھُنہٕ پَرواے، یہِ چھُ لۄکُٹ مسلہٕ۔ اللہ تعالیٰ کٔرِنۍ سارنٕے، سانٮ۪ن بٔچِیَن کٔرِنۍ حِفاظت۔ اگرے کٲنٛسہِ تہِ، مطلب، نظرِ گژھو، عذرِ اِنسانیت، اللہ تعالیٰ کَرِ تُہنٛدٮ۪ن آلَس عیالَس رُت۔ مطلب، یہِ چھِ، مطلب، معصوٗم بٔچی، أمِس چھَنہٕ بِچارِ دُنیہٕچ روزان پَتہٕے، أمِس چھُنہٕ کِہیٖنۍ روزان پَتہ۔ بہٕ کَپٲرۍ چھَس گژھان، بہٕ کَپٲرۍ چھَس پَکان، مےٚ کٔرۍتو مدد۔ خۄداے سٕنٛدِ پٲٹھۍ، اللہ تعالیٰ کَرِ تُہنٛدٮ۪ن آلَن عیالَن رُت، رحم کَرِ پروردگار عالم تُہنٛدِس آلَس۔ مِدحت چھُ أمِس بٔچی ناو، یہِ چھِ محض 14 ؤرِش بٔچی، یۄس سنگھ پورہ پٹنٕچ چھِ روزان واجٮ۪ن۔ وۄنۍ چھُس بہٕ عوام الناسَس گُزٲرِش کران، غلط کٔرۍزیو نہٕ یَتھ منٛز کمنٹ کٕہٕنۍ، مہربٲنی تہٕ مہربٲنی۔ اکثر بیشتر چھِ أسۍ وَنان کشمیٖرَس منٛز چھِ تِم نفر تہِ روزان وٲلۍ، یِم یہِ چھِنہٕ سونٛچان کینٛہہ أکِس کورِ مٲلۍ سُنٛد درد کیٛاہ چھُ آسان۔ نہ، أمِس چھُنہٕ کُنہِ قٕسمُک، کُنہِ قٕسمُک کِہیٖنۍ تہِ، چھِ واریاہ، مطلب، أمِس اوس اوترٕ 10تھُک ایٚگزام دیُن، أمۍ بٮ۪مارِ سۭتۍ ہیوٚک نہٕ أمۍ بِچارِ سُہ تہِ ایٚگزام۔ تُہۍ کیٛازِ چھِو وَدان؟ وَدٕ نہ، مےٚ حظ چھُ تٔتھۍ لایق۔ ہے، یہِ حظ چھُ لۄکُٹ مسلہٕ اِنسٲنیت۔ سکریٖنَس پٮ۪ٹھ یۄس بٔچی چھِ وۄنۍ تُہۍ وٕچھان، مِدحت چھُ أمِس بٔچی ناو، اَصلی مِدحتٕے چھُس ناو۔ تہٕ وَنان چھِس طیبہ، طیبہ أسۍ۔ مگر یہِ وَنہِ نہٕ وٕنکیٚنَس تۄہہِ ناو کِہیٖنۍ۔ اگر یہِ کُنہِ تہِ جایہِ شہرِ سرینگر کٮ۪ن لُکَن، پوٗرٕ وادی کشمیٖر کٮ۪ن لُکَن، یۄس تۄہہِ سکریٖنَس پٮ۪ٹھ یہِ بٔچی چھِ وۄنۍ أمِس چھُ سفید جاکٮ۪ٹ لوگمُت بٲے سُنٛد، شاید یہِ ما تھایہِ کَلَس سُہ جاکٮ۪ٹ تہِ، تِکیٛازِ أمِس چھُ مَس ژوٚٹ، یہِ ما چھِ سُہ جاکٮ۪ٹ ما تھایہِ یہِ بٕتھِس تہٕ پَنُن بُتھ کَرِ ہِڈن۔ ییٚتنَس تہِ تۄہہِ یہِ باسیو، یہِ رٔٹِوُن پانَس نِش۔ اللہ تعالیٰ کَریو تُہٕنٛدِس آلَس عیالَس رٲچھ۔ مےٚ کٔرِو مدد وٕنکیٚس، مطلب، مےٚ دِیِو یہِ کُنہِ تہِ جایہِ لٔبِتھ۔ ییٚتنَس تہِ چھِ یہِ، مےٚ کٔرِو تُرنت فون۔ کٔژِ بجہِ؟ وقتَس ییٚمہِ ساتہٕ منٛز یا مُدثر صٲبَس کٔرِو فون۔ صُبحٲے 7 بجہِ درٛایہِ یہِ گَرِ۔ صُبحٲے 7 بجہِ۔ گۄڈٕ ترٛاو ژٕ یہِ، تہٕ اب حوصلہ رکھو، یہِ کُس مسلہٕ؟ یہِ بِچٲر ٲس اَمہِ برونٛٹھ تہِ، پٔتمہِ ؤری تہِ۔ آ، یہِ ٲس پٔتمہِ لَٹہِ۔ پٔتمہِ ؤری۔ 6 رٮ۪تھ، 6 رٮ۪تھ۔ آ، 6 رٮ۪تھ۔ آز برونٛٹھ 6 رٮ۪تھ تہِ ٲس یہِ اَمہِ برونٛٹھ تہِ۔ تَمہِ وِزِ تہِ لوٚگ۔ یہِ ٲس نیران، یہِ ٲس مگر دٔستی آسان أتی أنٛدۍ پٔکۍ، کانٛہہ تہِ ہمساے وغیرہ علاقہٕ تہِ ٲسۍ فون کران۔ مگر آز چھُ صُبحٕکۍ پٮ۪ٹھ وٕنِس تام بہٕ ژھانٛڈان، بہٕ پھیوٗرُس سٲرسٕے۔ کوٚت کوٚت گٔیوٕ؟ بہٕ گوٚوُس درگاہ، بہٕ گوٚوُس گاندربل سایڈس، صُبحٲے چھُس تَمے وِزِ گاڑِ منٛز درٛامُت، ژۄپٲرۍ چھُس بہٕ پھیران۔ مےٚ چھَنہٕ یِوان کُنے۔ یہِ چھُ درد آسان أکِس اولاد سُنٛد دود چھُ آسان یی، یہِ اولاد دود چھُنہ، یہِ چھُ بے بس کران أکِس مٲلِس ماجہِ۔ وۄنۍ چھُس بہٕ تمام لُکن گُزٲرِش کران، یہِ چھِ میٲنۍ تہِ بٔچی، مِدحت چھُ أمِس بٔچی ناو۔ اگر یہِ بٔچی تۄہہِ کُنہِ تہِ جایہِ گٔیوٕ نظرِ، پٮ۪ٹھ کنہِ چھُو ڈِسکرِپشنس منٛز مےٚ کانٹیکٹ ڈیٖٹیل ترٛایمٕژ۔ برائے کرم یہِ ویٖڈیو کٔرۍزیو اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ شِیر۔ اکھ بے بس مول چھُ وٕنکیٚنس سنگھ پورہ پٹن پٮ۪ٹھ اَسہِ نِش بِچارٕ ووتمُت۔ اللہ تعالیٰ ہس پتہٕ ترٛٲو اَسہِ سٲرٕے کٲم أتی، أمِس ووٚن اَسہِ وَلہٕ وات۔ اللہ تعالیٰ کٔرنو تۄہہِ رُت۔ مےٚ چھِ پَے مُدثر صٲبن کوٚر مےٚ اَمہِ برونٛٹھ تہِ مدد پٔتمہِ لٹہِ تہِ۔ آز تہِ بوزِ پروردگار عالم بیٚیہِ تُہُنٛد دُعا کہِ مطلب سۄ یی جلدی جلدی مطلب اَتھِ کُنہِ جایہِ۔ اَسہِ کٔرۍزیو کنٹیکٹ، پروردگار عالم کریو تۄہہِ تہِ رُت۔ پٹن کَتہِ چھُو بسان سنگھ پورہ؟ بہٕ چھُس بسان پراپر سنگھ پور۔ پٔتمہِ آز مگر نیران ٲس نہٕ یِتھ کٔنۍ کینٛہہ، پٔتمہِ لٹہِ پٮ۪ٹھٕے چھِ وۄنۍ یہِ چھُ روزدر تہِ بِچارٕ وٕنکیٚنس، روزدر چھُ روٗدمُت یہِ، دَپان سحر وحر کھیوٚو اَسہِ تہٕ تَمہِ پَتہٕ۔ لۄکٕٹۍ بٲے تہِ، لۄکٕٹۍ بٲے تہِ چھِس روزدر۔ ٹھیٖک۔ أمِس دیُت نہٕ روزنہٕ اَمہِ خٲطرٕ کہِ مطلب یہِ چھُ بٮ۪مار۔ ٹھیٖک۔ أمِس دیُت نہٕ، مطلب شاید یہِ چھُ نِوان دٔستی دٔستی یِمَے لۄکٕٹۍ لۄکٕٹۍ قٕصہٕ نِوان یہِ سیٖریَس۔ مطلب أمِس چھِ گژھان ٹٮ۪نشَن۔ وۄنۍ چھُس بہٕ تمام لُکن گُزٲرِش کران، سٲنۍ ذِمہٕ دٲری چھِ، مےٚ واتنو تۄہہِ تانٮ۪تھ یہِ ویٖڈیو۔ یہِ کٔرۍزیو ویٖڈیو شِیر۔ سکریٖنَس پٮ۪ٹھ یۄس بٔچی چھِ، سانہِ وطنِ عزیٖزٕچ کوٗر اَکھ چھِ، میٛٲنۍ تہِ چھِ کوٗر، چھَنہٕ ییٚمۍ سٕنٛزٕے یٲژ کینٛہہ، ذِمہٕ داری ہماری بھی ہے۔ تہٕ یہِ چھِ، مےٚ تہِ چھِ، ماشاء اللہ، اَسہِ تہِ چھِ بٔچی، أسۍ تہِ چھِ کورِ مٲلۍ۔ تہٕ یہِ ویٖڈیو کٔرۍزیو شِیر، ییٚمۍ سٕنٛز بٔچی چھِ، مِدحت چھُ أمِس بٔچی ناو۔ آز برونٛٹھ 6 رٮ۪تھ تہِ ٲس یہِ مِسِنٛگ، تَمہِ وِزِ لوٚب مےٚ یہِ، مےٚ کوٚر گرِ پٮ۪ٹھَے لایِو۔ تہٕ صحیح سلامت وٲژ یِمن نِش، أمِس چھُ بِچارِ ٹٮ۪نشن تھوڑا گژھان۔ آز چھِ یہِ سحر ٹایمس گرِ درٛامٕژ، سحر کھٮ۪تھٕے درٛایا؟ 7 بجہِ، 7 بجہِ۔ 7 بجہِ۔ سحر کھٮ۪تھ۔ تۄہہِ لٔج نہٕ پَیی؟ اَسہِ لٔج نہٕ پَیی۔ اَسہِ لٔج، أسۍ شۄنٛگۍ نا سحرٕ پَتہٕ کھٔژ اَسہِ نِنٛدٕر۔ ٹھیٖک۔ اَسہِ لٔج نہٕ پَیی۔ تۄہہِ کٔژِ بجہِ لٔجوٕ؟ 7 بجہِ ووٚن مےٚ أمۍ، 7 بجہِ تقریٖباً دوٚپُن، مطلب، بہٕ کَرٕ ٹھوٗل، مےٚ لٔج بۄچھِ۔ مےٚ دوٚپمَس، "نیر کِچنَس منٛز۔" مگر تَمہِ پَتہٕ 10-15 مِنَٹ گٔژھِتھ گوس بہٕ کِچنَس منٛز، اَتہِ ٲس نہٕ یہِ کِہیٖنۍ۔ اَپَر سِنٛگھ پور چھُ بۄنہٕ کَنہِ گام اَکھ، تَتھ چھِ وَنان کرپال پورہ بالا۔ اچھا۔ تٔتھی، کرپال پورہ۔ کرپال پورہ بالا۔ مگر سِنٛگھ پورٕ سۭتی چھِ أسۍ اَتھِ یِوان۔ مگر ژٕ کیٛازِ یہِ ہمت کیٛازِ چھُکھ ژٕ ہاران؟ یہ کوئی مسئلہ ہی نہیں ہے۔ مےٚ چھُ صرف افسوٗس۔ یہِ چھا چٲنۍ بٔچی کینٛہہ؟ نہ، مےٚ چھُ یُتُے یوت پانَس سۭتۍ افسوٗس، مےٚ تٔج نہٕ پہچانٕے کہِ یہِ چھِ واریاہ بٮ۪مار۔ بہٕ اوسُس دَپان، نہ، أمِس چھِ کَمٕے مسلہٕ، کَمٕے مسلہٕ، کَمٕے مسلہٕ، مطلب، اَمے چھُس بہٕ، مطلب، پریشان۔ اللہ تعالیٰ بخشنس شفا، شفا بخشنس۔ وۄنۍ چھُس بہٕ تمام عوام الناسس گُزٲرِش کران، اَسہِ سۭتۍ چھُ وٕنکیٚنس اکھ بوے، یہِ چھِ سٲنی بٔچی اکھ، أمِس چھُ بِچارِ تھوڑا بہت ٹینشن گژھان۔ کوٗتاہ کال گوٚو أمِس اَتھ؟ أمِس گٔے، مطلب، 2-3 ؤری۔ 2-3 ؤری گٔے أمِس۔ پٔتمہِ آز مگر نیران ٲس نہٕ یِتھ کٔنی کینٛہہ، پٔتمہِ لٹہِ پٮ۪ٹھٕے چھِ وۄنۍ یہِ چھُ روزدر تہِ بِچار وٕنکیٚنس، روزدر چھُ روٗدمُت یہِ، دَپان سحر وحر کھیوٚو اَسہِ تہٕ تَمہِ پَتہٕ۔ لۄکٕٹۍ بٲے تہِ، لۄکٕٹۍ بٲے تہِ چھِس روزدر۔ ٹھیٖک۔ أمِس دیُت نہٕ روزنہٕ اَمہِ خٲطرٕ کہِ، مطلب، یہِ چھِ بٮ۪مار۔ ٹھیٖک۔ أمِس دیُت نہٕ، مطلب، شاید یہِ چھِ نِوان دٔستی دٔستی، یِمَے لۄکٕٹۍ لۄکٕٹۍ قٕصہٕ نِوان یہِ سیٖریَس۔ مطلب، أمِس چھِ گژھان ٹینشن۔ وۄنۍ چھُس بہٕ تمام لُکن گُزٲرِش کران، سٲنۍ ذِمہٕ دٲری چھِ، مےٚ واتنو تۄہہِ تانٮ۪تھ یہِ ویٖڈیو۔ یہِ کٔرۍزیو ویٖڈیو شِیر، سکریٖنَس پٮ۪ٹھ یۄس بٔچی چھِ، سانہِ وطنِ عزیٖزٕچ کوٗر اکھ چھِ، میٲنۍ تہِ چھِ کوٗر، چھَنہٕ ییٚمۍ سٕنٛزٕے یٲژ کینٛہہ، ذِمہٕ داری ہماری بھی ہے۔ تہٕ یہِ چھِ، مےٚ تہِ چھِ، ماشاء اللہ، اَسہِ تہِ چھِ بٔچی، أسۍ تہِ چھِ کورِ مٲلۍ۔ تہٕ یہِ ویٖڈیو کٔرۍزیو شِیر، ییٚمۍ سٕنٛز بٔچی چھِ، مِدحت چھُ أمِس بٔچی ناو۔ آز برونٛٹھ 6 رٮ۪تھ تہِ ٲس یہِ مِسِنٛگ۔ تَمہِ وِزِ لوٚب مےٚ یہِ، مےٚ کوٚر گرِ پٮ۪ٹھَے لایِو۔ تہٕ صحیح سلامت وٲژ یِمن نِش، أمِس چھُ بِچارِ ٹینشن تھوڑا گژھان۔ آز چھِ یہِ سحر ٹایمس گرِ درٛامٕژ، سحر کھٮ۪تھٕے درٛایا؟ 7 بجہِ، 7 بجہِ۔ 7 بجہِ۔ سحر کھٮ۪تھ۔ تۄہہِ لٔج نہٕ پَیی؟ اَسہِ لٔج نہٕ پَیی۔ اَسہِ لٔج، أسۍ ٲسۍ شۄنٛگۍ نا سحرٕ، پَتہٕ کھٔژ اَسہِ نِندٕر۔ ٹھیٖک۔ اَسہِ لٔج نہٕ پَیی۔ تۄہہِ کٔژِ بجہِ لٔجوٕ؟ 7 بجہِ ووٚن مےٚ أمۍ، 7 بجہِ تقریٖباً دوٚپُن، مطلب، بہٕ کَرٕ ٹھوٗل، مےٚ لٔج بۄچھِ۔ مےٚ دوٚپمَس، "نیر کِچنَس منٛز۔" مگر تَمہِ پَتہٕ 10-15 مِنَٹ گٔژھِتھ بیٚنہِ سَمجِتھ کٔرۍزیو ویٖڈیو شِیر۔ أمِس چھِ کِچنٕچ سِلیب لٲگِتھ، کِچنٕچ چپلہِ منٛز چھِ یہِ درٛامُت۔ کِچنٕچ چپلہِ منٛز۔ أمۍ سٕنٛدۍ گَرِکۍ، أمۍ سٕنٛدۍ مول موج، أمۍ سٕنٛدۍ احباب چھِ واریاہ زیادٕ پریشان۔ تمام لُکن گُزٲرِش، بحیثیتِ اِنسٲنیت، یہِ ویٖڈیو کٔرۍزیو شِیر۔ سکریٖنَس پٮ۪ٹھ یۄس بٔچی چھِ تُہۍ وٕچھان، یہِ چھِ سانہِ وطنِ عزیٖزٕچ اکھ بٔچی۔ مِدحت چھُ أمِس ناو، یۄس سِنٛگھ پورہ پٹنٕچ چھِ، یہِ چھِ مِسِنٛگ۔ أمِس چھُنہٕ بِچارِ بٔچی دٮ۪ماغی، مطلب، أمِس چھِ یاداشت تھوڑا کمزور پہن گژھان۔ دۄہ کھۄتہٕ دۄہ چھِ زندگی گژھان واریاہ کُن۔ أمِس چھُ ٹینشن تھوڑا گژھان، أمِس چھِ 1-2 ؤری۔